تو گایز ویڈیو وٕچھنہٕ برونٛٹھ اگر تُہۍ یَتھ چَنلہِ پٮ۪ٹھ نٔے چھُو چَنَل کٔرۍزیو سَبسکرایب بیٚیہِ کٔرۍزیو ویٖڈیوَس سٲری لایِک تہٕ بیٚیہِ کٔرِو جلدی سے جلدی 2K سَبسکرایب کَمپٕلیٖٹ کَمٕے چھِ 2K نزدیٖک چھِ أسۍ تہٕ بیٚیہِ اگر ویٖڈیو پَسنٛد آو کَمٮ۪نٛٹ کٔرۍزیو اگر نہٕ پَسنٛد آو تیٚلہِ تہِ کٔرۍزیو کَمٮ۪نٛٹ تہٕ وٕچھِو یہِ ویٖڈیو برونٛٹھ کُن کٔرِو اٮ۪نجاے ہفتہ براڑٮ۪ن تِمن براڑٮ۪ن کیٛاہ حظ لاریوکھ ژٕ اَتھ کیُتھ ہَتہ بیٚہوان أمۍ بِسترَس منٛز بِستر لۄکٹہِ پٮ۪ٹھٕے اوسُس پالان تِمن نہ وۄنۍ لۄکٹہِ پٲلِم پَتہٕ ما کٔر مےٚ کَرن ٹٔٹی تہِ بِستر دۄیو کٔرٕم اَکہِ کٔر ییٚمہِ سایڈٕ ٹٔٹی اَکہِ کٔر ییٚمہِ سایڈٕ پَتہٕ ژھٕنِم ژَلٕنۍ ژھٕنو آلو کیازِ کوٚرُتھ اَوَن اَسہِ ناو چھُنہٕ آبٕے وۄنۍ کیاہ بہٕ کَرٕ وۄنۍ آبٕے ناو چھُنہٕ ییٚتہِ کیاہ چَمو چاے چھِ بَناوان آبَس پٮ۪ٹھ لۄکٹٮ۪ن چاے چھِ بَناوان آبَس پٮ۪ٹھ ہاکھ چھِ رَنان آبَس پٮ۪ٹھ بَتہٕ چھِ رَنان آبَس پٮ۪ٹھ تھاو وۄنۍ ییٚلہِ نہٕ آبٕے اوس تہٕ رَنٮ۪کھ کیٛاہ نَلکَنٕے چھُ نہ یَکھ پَتہٕ دَپ کَتہِ چھی نَلکَن نَلکَن ناو چھُے آبٕے راتھ پٮ۪ٹھ ہاپ مٔژ تہِ گوٚوُس بہٕ نَلکَس تَل تَتہِ نہٕ آبٕے گژھ وَن نَلکہٕ فِٹرَس وَن تہٕ سُے یوٗرۍ گژھُن گژھ نہ ژٕے وَنَس ہَتو وَن سُہ ژٕے بہٕ کیٛاہ گژھٕ وٕنکٮ۪ن نَلکہٕ فِٹرَس اورٕ تٔر لہر چھِ نیر گژھ ژٕے اَنُن مانے سُہ یَپٲرۍ نیر نَلکہٕ فِٹرَس وَن تٔمِس کٔرِم جو کَم کَر تھٲے ادھوٗرا نٔے چھوڑ تا گژھ اچھا تُہۍ گٔژھِو جانمَرٕگ تُہۍ کَتہِ مٲنِو کَم کو ایسے کَرو کَم کو فخر ہو اس کو کٔری عبدُل کٔرِم نے کیا ہے نیرو آز تھاوان وۄنۍ چھِ آب کَران یوٗز اَسہِ تہِ دِوان کِہیٖنۍ ییٚتہِ آسہِ مےٚ باسان سرکار کے ساتھ مجھے کام کرنے کا کیا ملا کِہیٖنۍ نہٕ صُبحٲے صُبحٲے نَلکہٕ سنٛبھالٕنۍ باتھ روٗم نَلکہٕ کیٛاہ تھا نَلکہٕ غلام نبی کے ساتھ کام کرو گے عزت ہوگی شہرت ہوگی تمہاری لوگ سلام کریں گے تمہیں غلام نبی مےٚ ووٚن جو کُتوں کے ٹکڑوں پر پلے ژےٚ چھُ تۄہہِ مےٚ ہوٗن سمجھُن بِلکُل سرکار کیٛاہ چھُو تۄہہِ اَتہِ دِوان سُہ تۄہہِ ہوٗنٕے چھُو تھاوان بَنٲیِتھ سرکار وَتھ کوٚتو اَسہِ چھِ نَلکَس شِشمہٕ کھنٛڈ پھسیومُت نہ سۄ کَڑکھ تَتھ غلام نبی وٕچھ وٕنہِ بَجے نہٕ 10:30 تہِ بہٕ کَتہِ یِمہٕ صُبحٲے اورٕ اَتھ کیٛاہ کَرہو ییٚتہِ ڈیوٗٹی چھو اے لَگے یوٗتھ اے وَتھ سا تھٲو بہٕ ہسا دِمَے وَلہ کھٔکٕر وٕنۍ وَتھ تھٲو یہِ کُن دَر بہٕ دَر نَلکہٕ فِٹَر آب پَکان یہِ یِتھُے پَکان آب یہِ کہِ وارٕ کار نَے بہٕ چھُس تَتھ کَمٕے چھُس نہ پَکان کَمٕے یہِ چھا کَمٕے یَتھ آسہِ یَتھ گَٹھَس منٛز ٹھَس ہُٹ ٹھَس ٹھَس بیٚیہِ غلام نبی تۄہہِ باسہِ مےٚ باسان یَتھ منٛز ہیرٕ بہٕ دِمہٕ نَلکَے کھوٗلِتھ آز ہے نَلکَے نہ کھُلہِ بہٕ چھُس نہٕ وٕنہِ ٹاس نَلکَے کوٚت کھۄلہِ نار لَگان یَتھ نَلکَس تُہٕنٛدِس گۄڈٕ نار لوٚگ یا خانَس نَلکَس چھا کَتہِ چھُ کۄہُر کَران آب چھُ سورُے کیٚنٛہہ لیپٹَن چاے چھُ کیٚنٛہہ یِمٕے تُہۍ ؤنِو مےٚ ہمیشہٕ یَتھ منٛز چھُو یَلہٕ ژھٕنان اَسہِ کَتہِ ژھٕنُس یَلہٕ یہِ چھُ شُرٮ۪ن آسان تۄہہِ چھُو بہادُر نَفر اَوا ہے زَبردست بہادُر اگر بیٛاکھ آسہِ ہا سُہ سنٛبھالنا ہا نہٕ نَلکَے وَنٛدَس منٛز سُہ دَپہِ ہا بہٕ کُس کَرِ سرٛان ہے بہٕ کَتہِ چھُس سُہ چھُ کَرنُے مےٚ چھِ لیپٹَن چایہِ خٲطرٕ آسان آب واب ضوٚرَتھ تَوَے ییٚتہِ کُس کَرِ سرٛان مٔکٕرۍ سٲری مےٚ دوٚپ ژٕ کَرٮ۪کھ سرٛان ہے اَکہِ دۄہ پھٕٹرو مےٚ شِشتٕر پایِپ ییٚلہِ نہٕ مےٚ لیپٹَن چایہِ خٲطرٕ آبٕے بَنیو ییٚلہِ تَتھ نَلکَے گوٚو اَدٕ ژےٚ چھُکھ لیپٹَن چاے تہِ تُل سا وۄنۍ کَرو سا ٹرٛاے کانٛہہ ٹرٛاے مگر تُہۍ چھُو کَلاکار نہ مگر یہِ کۄس بہٕ کَڑٕ مٔنٛگے یے پیٹھ چھِ ہٮ۪کان وۄنۍ چھُس یَتھ دٔج گٔمٕژ یَلہٕ پَتھ نیرو وَتھ اَچھا وَلہٕ صُبحٲے تُلِتھ تٔڑۍ مٔنٛزۍ نہ سَمبولُتھ نَلکہٕ نیر وۄنۍ ژٕ وۄنۍ کیاہ مےٚ لٔج پانَس تۭر بہٕ تُڑیوُس پانہٕ ژےٚ دوٚپُے نہ نَلکہٕ کاکَز چھُوا بَنٲے کوٗتاہ چھُو بَنان رٮ۪تہٕ رٮ۪تہٕ وَنہٕ بہٕ ؤرۍ یَس کوٗتاہ چھُو بَران کیاہ کاکَز اَتو یہِ چھُوا دَرٕج نَلکہٕ تیٚلہِ کَتھ چھُو مےٚ صُبحٲے اَنان وَل سا وَل بہٕ دِتھ وَل تہٕ دِتھ آز چھُ ژوٚرٕ نَلکہٕ کوٚت گوٚو میون پٮ۪ن
وی دس مائ مے کیا کر دارج مزال سے مت یہ کن وی چوا بل